بہٕ چھُس دَپان، بُزرگو، یِم بُڈٕ چھِ، یُس نہ بُڈِ بب، نہ حض، بہٕ چھُس نہٕ کینٛہہ، مےٚ چھُ بُڈِ بب، تٔمۍ سُنٛد چھُس بہٕ۔ بُڈِ بب صٲبا، ییٚتہِ کر ایڈمِشن۔ اما جی، بوبہٕ لالا، بوبہٕ ٹٲٹھی، کیٛاہ تہِ ؤنۍ توس، ییٚتہِ کر ایڈمِشن، پنُن پان بچاو جہنم کہِ آخرت نِش۔ یہِ نیٚچوٗ دِیی نہٕ پگاہ کِہیٖنۍ تہِ، واللہ العظیم۔ زِٹھیو، سانیو زِٹھیو، ایڈمِشن کٔرِو درسگاہن اندر قرآن خٲطرٕ، علم ہیٚچھنہٕ خٲطرٕ، واللہ تعالی العظیم۔ یہِ سورُے چھُ امتحان گژھن وول، روزن وول چھُ، پتھ کُن یُس عمل آسہِ وۄنۍ للہ و فی اللہ کٔرمٕژ۔ سبحان اللہ تعالی العظیم۔ أسۍ چھِ علمٕچ کتھ کران، بہٕ حض چھُس طالب علم، مگر ایمان والیو، یِنہٕ قیامت کہِ دۄہ یُس، یہِ چھُس بہٕ تخمیٖن کران، تخمیٖن۔ قیامت کہِ دۄہ اگرے دُنیاہس منٛز سانہِ ماجہِ تھاپڑ ژھٕنہِ کانٛہہ، تُہۍ کیٛاہ کٔرِو تٔمِس؟ دوٚپُس، ہتہٕ حض، یا روزکھ ژٕ، نتہٕ روزٕ بہٕ زِندٕ۔ سیوٚدُے کتھا، یعنی یہِ چھِ عام کتھ بہٕ کران۔ مگر ییٚلہِ قیامت کہِ دۄہ نُکُر کرِ کٲنٛسہِ ہِنٛزِ ماجہِ فرشتہٕ، تمہِ پتہٕ یی سۄ کھکھرِ پکناونہٕ کوٚت؟ وسیق الذین کفروا الی جہنم زمرا۔ ییٚمہِ ساتہٕ جماعت در جماعت، گروپن اندر جہنمس کُن آسن ہانٛکناونہٕ یِوان، یعنی پکناونہٕ یِوان یِم جہنم، پٔکۍ سا جہنمس کُن۔ ییٚلہِ اللہ نخواستہ کٲنٛسہِ ہٕنٛز موج کھڑا گژھِ، دَپہِ، "رۄبا، اکھ منٹ حض"، یہِ چھُس بہٕ تخمیٖن کران، یعنی اتھ منٛز چھِ نصیحت آسان سمجھنہٕ خٲطرٕ، رسالہ منٛز چھِ، "رۄبا، گۄڈٕ اَنتن یہِ گُرازٕ میون، یہِ ژھُنتن جہنمس، یُس گامس اوسُے گژھان دیٖن بوزناونہِ، درسگاہ پرناونہِ، وغیرہ وغیرہ۔" دوٚپُس، "زانٛہہ چھُ تٔمۍ مےٚ پننہِ ماجہِ ووٚنمُت، وضوٗ کیٛاہ گوٚو گوٚبریا؟" اہن حض، سبحان اللہ العظیم، تُہۍ سوٗنٛچِو، ییٚتہِ نہٕ مۄہنوٮ۪ن تگان، بڑٮ۪ن تگان وضوٗ کرُن۔ اَسہِ طلاب العلمن نہٕ گژھان سیوٚد وضوٗ، مثال ییٚلہِ نہٕ چٔٹی ہیٚچھنٕچ چھِ تھٲومٕژ زانٛہہ، تُہۍ چھِو باسان بٕجہِ ماجٮ۪ن آسہِ تگان وضوٗ کرُن؟ اَدٕ تیٚلہِ تہِ چھِنہٕ ٹَسٕے، مَزٕ گژھان، اَدٕ کینٛہہ نہ حض پرواے چھُ، وَلہٕ سہلٕے چھُ، اما جی ژٕ شیر بَتہٕ، بیٚیہِ تھٲیزِ بَتہٕ بِستر تھٲیزِ، کمل تھٲیزِ لگٲیِتھ تَتھ پاور آن کٔرِتھ، بہٕ یِمَے 10 بجہِ، 10:30 سیوٚدُے بِسترَس منٛز وٕشنیر کرنہِ، کیٛازِ یہِ کٲم چھے ژےٚ ذِمہٕ دٲری، ژےٚ تَرنے ثواب۔ اقرأ باسم ربك الذي خلق، خلق الإنسان من علق۔ اقرأ، پتہٕ آو بیٚیہِ وَننہٕ ایمان والیو، اقرأ، پَر حض یا رسول اللہ صلی اللہ علیہ وسلم۔ اور یہِ تہِ چھُ مراد کہِ اے امت محمدیہ صلی اللہ علیہ وسلم، پَر حض، علم کٔرِو حض حٲصِل۔ وربك الأكرم، تُہُنٛد رۄب چھُ عزت کرن وول، اکرام کرن وول۔ اما کٔمِس؟ کتھ چھِ چلان پرنٕچ، علمٕچ، امہِ پتہٕ آو عزتُک لفظ استعمال کرنہٕ۔ معنی گوٚو، پٔرمٕتِس لیکھمٕتِس چھُ عزت من جانب اللہ جل وعلا۔ اقرأ، تُہۍ پٔرِو حض، وربك الأكرم، تُہُنٛد رۄب چھُ اکرام کرن وول، عزت و وقار دِنہٕ وول۔ گوٚو، پٔرمٕتِس لیکھمٕتِس چھُ عزت فی الدنیا وفی الآخرہ۔ مطلب، یہِ چھِ أسۍ فوائدن اندر علمہٕ چٮ۪ن وٕچھان۔ صلى الله تعالى وسلم وبارك على عبده محمد وعلى آله وصحبه ومن تبعه بإحسان إلى يوم الدين. ونسأل الله جل وعلا أن نكون منهم ومعهم يا رب العالمين. يقول الله عز وجل: اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، اقرأ وربك الأكرم، الذي علم بالقلم، علم الإنسان ما لم يعلم. وقال صلى الله عليه وآله وسلم: من سلك طريقا يطلب فيه علما سهل الله له طريقا إلى الجنة. ایمان والیو، اللہ سبحانہ و تعالیٰ بنٲیِن سون تن بِہُن پننہِ وجہہ الکریم خٲطرٕ ونن وٲلِس تہٕ بوزن والٮ۪ن نِش کٔرِن اللہ تعالیٰ سٲری دُنیٲوی اغراض، فسق، فتن دوٗر۔ اور اللہ سبحانہ و تعالیٰ چھِ سُہ خٲر، سورُے خٲر منٛگان، یُس خٲر منٛگان اوس حضرت رسول کریم صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ اور تِمو شروٗرو نِش چھِ أسۍ اللہ جل وعلا ہس پناہ منٛگان، یِمو شروٗرو نِش پناہ اوس منٛگان المختار نبینا محمد بن عبد اللہ صلی اللہ تعالیٰ علیہ وعلی آلہ وصحبہ وسلم۔ چونکہ مجلس چھِ علم کِس تناظرس اندر منعقد گٔمٕژ اور علمٕچ افادیت، علمٕکۍ فوائد تہٕ تاریخس سۭتۍ کینٛہہ طلاب العلمن ہُنٛد جوڑ، ییٚمہِ سۭتۍ اَسہِ قدرِ تشجیع، حوصلہٕ افزٲیی چھِ گژھان کہِ اَسہِ کۭژاہ پَزِ علمَس سۭتۍ مشقت تہٕ محنت کَرٕنۍ۔ چونکہ گۄڈٕنِچ آیتِ کریمہ، ییٚمہِ آیتہٕ سۭتۍ نبی کریم صلی اللہ تعالیٰ علیہ وسلم پانہٕ تہِ آو زٲنراونہٕ کہِ یا محمد، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ حض چھِو أزکہِ پٮ۪ٹھٕ اللہ تعالیٰ سٕنٛدۍ رسول۔ اور تِم تہِ آیہِ علمہٕ کی الفاظو سۭتۍ تِمن کُن نشاندہی کرنہٕ۔ یۄس جبریل علیہ الصلوۃ والسلام غارِ حراس اندر وحی ہٮ۪تھ ووت، اقرأ، پَر حض یا رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ اقرأ یعنی پَر حض۔ گۄڈٕنِچ آیت یۄس اُمتِ محمدیہ صلی اللہ علیہ وسلمن بوٗز آفاقٕچ، اللہ سبحانہ و تعالیٰ سٕنٛدِ طرفہٕ بذریعہ جبریل علیہ الصلوۃ والسلام، یہِ ٲس اقرأ۔ یعنی اتٮ۪ن اوس اشارٕ نبی علیہ الصلوۃ والسلامس کُن اور تسٕنٛدِس اُمتس کُن کہِ اے اُمتِ محمدیہ صلی اللہ علیہ وسلم، تُہۍ گٔژھِو نہٕ ناخواندہ آسٕنۍ کینٛہہ، تُہۍ گٔژھِو نہٕ دیٖنس متعلق لا علم تہٕ ان پڑھ آسٕنۍ کینٛہہ، بلکہ اقرأ، پَر حض یا رسول اللہ صلی اللہ علیہ وسلم۔ باسم ربک، کٔمۍ سٕنٛدِ ناوٕ سۭتۍ پَر؟ یُس حض چون رۄب چھُ یا نبی اللہ صلی اللہ علیہ وسلم، تٔمۍ سٕنٛدی ناوٕ سۭتۍ پَر۔ اور سبحان اللہ، رۄب ؤنِتھ کیٛاہ چھُ مُراد؟ رۄب چھُ اللہ تعالیٰ سٕنٛز سۄ صفت، اسم۔ پرٛٮ۪تھ کانٛہہ اسم چھُ اللہ تعالیٰ سٕنٛز صفت تہِ آسان، مگر پرٛٮ۪تھ کانٛہہ صفت چھَنہٕ اللہ تعالیٰ سُنٛد اسم آسان کِہیٖنۍ۔ بہرحال، رۄب چھِ، یہِ چھِ ترٛٮ۪ن صفتن ہٕنٛز کمبینیشن۔ رۄب ؤنِتھ گوٚو الخالق، بناون وول، المالک، یُس مٲلِک چھُ، ترٛیٚیِم المدبر، یعنی تدبیر کرن وول، پلاننگ کرن وول۔ یعنی مُراد چھُ کہِ رسول اللہ صلی اللہ علیہ وسلمس آو وننہٕ کہِ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ پٔرِو حض کٔمۍ سٕنٛدِ ناوٕ سۭتۍ؟ باسم ربک۔ چون حض یُس رۄب چھُ، یعنی یُس چون خالق چھُ، چون مالک چھُ اور بیٚیہِ چٲنۍ تدبیر کرن وول چھُ۔ خلق، ییٚمۍ حض پٲدٕ کٔرۍ۔ خلق الانسان، ییٚمۍ حض پٲدٕ کوٚر انسان من علق، نطفہٕ نِش، سپرمہٕ نِش، منی نِش۔ لا الہ الا اللہ۔ پرٛٮ۪تھ کانٛہہ یُس درٛکہِ ہٕنٛدِ شکلہِ ہُنٛد چھُ آسان، علق یتھ ونان چھِ۔ اور ینہٕ پٮ۪ٹھ مایکروسکوپس آیہِ، ادٕ لوٚگ لوٗکو زانُن کہِ 200 ؤری یا 150 ؤری برونٛٹھ ییٚتہِ پٮ۪ٹھ انسانن ییٚمیُک چیٖزُک مُشاہدٕ لوٚگ کرُن کہِ سون یُس اصل وجوٗد چھُ سپرم، اوم، ایگ ؤنۍ توس، یُس فیمیل ہُنٛد چھُ آسان، تٔمۍ سُنٛد تہٕ مردٕ سُنٛد سپرم، تَمِچ یۄس شکل چھِ آسان، سۄ چھِ آسان درٛکہِ ہِنٛدِ ٹایپٕچ۔ اور یہِ ٲس نہٕ لُکن پتہ کِہیٖنۍ۔ مگر 1400 ؤری برونٛٹھ ییٚمہِ ساتہٕ سردارو نبی مختار محمد بن عبداللہ صلی اللہ تعالیٰ علیہ وسلم بیان کوٚر، بسم ربک الذی خلق، خلق الانسان من علق، سٲری گٔے دنگ روٗزِتھ کہِ یِم کیٛاہ چھِ وَنان کہِ اِنسان آو پٲدٕ کرنہٕ علقہٕ نِش، یُس درٛکہِ ہِنٛدِ شکلہِ ہُنٛد سُہ سبسٹنس چھُ آسان۔ اور از چھُ الحمدللہ تمیُک أسۍ مُشاہدٕ کران۔ اہن سا، 100% یہِ سردارو تمہِ ساتہٕ بذریعہ وحی اللہ تعالیٰ سٕنٛدِ طرفہٕ بیان کوٚر، تی چھُ حقیٖقتس پٮ۪ٹھ مبنی۔ اور یِم چیٖز یُس چھُنہ اللہ تعالیٰ ہن گۄڈے کوٚرمُت علقُک استعمال، تاکہِ اُمت زانہِ قیامتس تام کہِ قرآن چھُنہٕ اللہ تعالیٰ ہس ورٲے بیٚیہِ کٲنٛسہِ ہٕنٛز کتھ، یہِ چھُنہٕ نبی پاک صلی اللہ تعالیٰ علیہ وسلم سٕنٛز پنٕنۍ کتھٕ کینٛہہ، پننہِ گٔڑمٕژ یا بنامژٕ کتھٕ کینٛہہ، نعوذ باللہ۔ یہِ واریاہن لُکن ہُنٛد، یہوٗدو، نصرانن ہُنٛد تہِ سونٛچ وغیرہ چھُ آسان۔ تہٕ بہرحال کتھ چھِ اتٮ۪ن چلان علمس متعلق کہِ گۄڈٕنِچ کتھ آیہِ اسہِ علمس متعلق، علمس تعیٖد دِنہٕ۔ اقرأ باسم ربك الذي خلق، خلق الإنسان من علق۔ اقرأ، پتہٕ آو بیٚیہِ وننہٕ ایمان والیو، اقرأ، پَر حض یا رسول اللہ صلی اللہ علیہ وسلم۔ اور یہِ تہِ چھُ مُراد کہِ اے اُمتِ محمدیہ صلی اللہ علیہ وسلم، پَر حض، علم کٔرِو حض حٲصِل۔ وربك الأكرم۔ تُہُنٛد رۄب چھُ عزت کرن وول، اکرام کرن وول۔ اما کٔمِس؟ کتھ چھِ چلان پرنٕچ، علمٕچ۔ امہِ پتہٕ آو عزتُک لفظ استعمال کرنہٕ۔ معنی گوٚو، پٔرمٕتِس لیکھمٕتِس چھُ عزت من جانب اللہ جل وعلا۔ اقرأ، تُہۍ پٔرِو حض، وربك الأكرم۔ تُہُنٛد رۄب چھُ اکرام کرن وول، عزت و وقار دِنہٕ وول۔ گوٚو، پٔرمٕتِس لیکھمٕتِس چھُ عزت فی الدنیا وفی الآخرہ۔ مطلب، یہِ چھِ أسۍ فوائدن اندر علمٕچن وٕچھان۔ سبحان اللہ تعالی العظیم۔ ایمان والیو، قرآن چھُ بیان کران کہ فاعلم، سورۃ محمد، فاعلم، علم کر حٲصِل، انہ لا الہ الا اللہ، کٕہٕنۍ چھُنہٕ تٔمِس ورٲے، یعنی اللہ تعالیٰ ہس ورٲے عبادتُک مستحق۔ گوٚو، ییٚتٮ۪ن کَمہِ علمٕچ کَتھ چھِ چلان؟ یُس أسۍ گۄڈٕنیتھ تہِ پوٚر، اقرأ باسم ربک، پننِس رۄبہٕ سٕنٛدِ ناوٕ سۭتۍ پَر حض۔ معنی گوٚو، پرنس اندر ییٚتٮ۪ن اللہ تعالیٰ سُنٛد وجوٗد، اللہ تعالیٰ سُنٛد ذات، اللہ تعالیٰ سٕنٛز الوہیت و ربوبیت و اسماء اللہ الحسنی و صفاتہ العلیٰ، ییٚمہِ ساتہٕ أسۍ یِم چیٖز پہچانو، خلاص، اتھ چھِ أسۍ ونان، یہِ چھُ علم حٲصِل کرُن۔ یہِ چھُ حقیٖقی علم، ییٚمہِ سۭتۍ انسان معرفت کرِ اختیار۔ علمُک نتہٕ کیٛاہ چھُ علمُک لفظی معنی؟ علمُک یُس لفظی معنی چھُ آسان، سُہ گوٚو معرفت الشیء، کُنہِ تہِ چیٖزٕچ معرفت زانٕنۍ، کُنہِ تہِ چیٖزٕچ حقیٖقت زانٕنۍ کیٛاہ چھُ، تتھ چھِ ونان علم۔ اور سون اسلام چھُ یی ہیٚچھناوان تۄہہِ تہٕ مےٚ، ای دُنیہکیو انسانو، جِنو، تَلہٕ سا دُنیاہس اندر کٔرِو معرفت حٲصِل، پرٛٮ۪تھ کُنہِ چیٖزٕچ حقیٖقت کیٛاہ چھِ، خالقہٕ سٕنٛز حقیٖقت، مخلوقاتن ہٕنٛز حقیٖقت کیٛاہ چھِ۔ اور ییٚلہِ تُہۍ حقیٖقت زٲنِو، تَمہِ پتہٕ کٔرِو حقوٗق ادا أمِس خالقہٕ سٕنٛدۍ، حقوٗق کٔرِو ادا أمِس مخلوٗق۔ اَوَے چھُ ایمان انن والیو سارنٕے انسانن، لۄکٹٮ۪ن کیو بڑٮ۪ن، ییٚمہِ کتھِ ہُنٛد خیال تھاوُن، اگرے أسۍ وُنہِ تہِ چھِنہٕ علم پران، أسۍ چھِ خوابِ خرگوشس اندر۔ امہِ برونٛہہ تہِ چھِ کۭتیاہ لٹہِ آمٕژ کتھ کرنہٕ۔ علم پرنُک مراد چھُنہٕ یی یوت کینٛہہ کہِ نہ حض، مےٚ چھُ نا بچہِ ترٛوومُت، مےٚ چھےٚ نا نِچ ترٛٲومٕژ مدرس، سۄ چھِ پرنہِ گژھان وۄنۍ، تٔمِس گوٚو واریاہ کال پران۔ ایمان والیو، یہِ چھا جنت تِہنٛدِ یوت خٲطرٕ؟ کیٛاہ تُہُنٛد بچہِ تعلیٖم حٲصِل کرُن، یہِ چھا تُہنٛدِ جنتٕچ ضمانت؟ بس سُے پٔرِن، سُے کٔرِن تعلیٖم حٲصِل، سُے کٔرِن اسلامٕکۍ شرائع حٲصِل، یہِ چھا تٔمۍ سٕے یوت پٮ۪ٹھ ذمہٕ دٲری؟ تۄہہِ منٛز وَنہِ کانٛہہ شخص، دَپہِ حض، مےٚ نہ حض چھُ وۄنۍ وٲنٛسٕے سۄ ییٚتہِ بہٕ پَرٕ۔ یہِ کٔمۍ ووٚنوٕ تۄہہِ، تۄہہِ چھُو نہٕ سۄ وٲنٛسٕے؟ ایمان والیو، یہِ سورُے چھُ اِنسانَس بہانہٕ بٲزی۔ أسۍ اَمہِ برونٛہہ تہِ بیان کران، اَسہِ منٛز کۭتیٛاہ طلاب العلم چھِ تِم آسان، طلاب العلم، علمہٕ چیو فوائد منٛز چھِ أسۍ وٕنکیٚس کتھ کران، یِم اکہِ گامہٕ بیٚیہِ گامہٕ پرنہِ گژھان، پرناونہِ گژھان۔ بعض اوقات چھُ مول ژیٖرۍ کران فون، موج کران ژیٖرۍ فون، ہتہٕ حض کتہِ چھُکھ گوٚبرا؟ بہٕ حض چھُس فلٲنۍ جایہِ گوٚمُت درس دِنہٕ خٲطرٕ۔ تِمن حض اوسُم وضوٗ ہیٚچھناوُن، تِمن اوسُم غسل ہیٚچھناوُن، تِمن اوسُم، تِمن اوسُم۔ یہِ چھُنہ علم، جزاہ اللہ خیرا، اصل چیٖز چھُ، اتھ منٛز کانٛہہ شک۔ مگر سبحان اللہ، یہِ تھٲیزیو تُہۍ ژٮ۪تس ذہنس اندر۔ عبداللہ ابن عمر رضی اللہ عنہ، یِم برونٛہہ چھُ آمُت بیان کرنہٕ۔ عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ، أمی وٕچھ اَکہِ دۄہ شخص اکھ وضوٗ کران، تابعیٖنو منٛزٕ۔ أمۍ دوٚپُس یورٕ عبداللہ ابن عمرن، دوٚپنس، یا فلان، منذ متى أنت تتوضأ هكذا؟ دوٚپنس، ژےٚ کوٗتاہ کال ووتُے یِتھ پٲٹھۍ وضوٗ کران گوٚبریا؟ بایا، what ever کیٛاہ تہِ آسہِ أمۍ سٕنٛز وٲنٛس۔ دوٚپنس، منذ 40 سنة، ولم تسألني يا ابن عمر؟ دوٚپُن، مےٚ وٲتۍ 40 ؤری یِتھ پٲٹھۍ وضوٗ کران۔ اَدٕ یِمن اوس ووٚنمُت، گوٚبریا، تُہۍ کیٛازِ مےٚ پرٛژھان حض؟ دوٚپنس، إذن لم تقبل صلاتك منذ 40 سنة۔ دوٚپنس، اَدٕ تیٚلہِ چھَنہٕ چٲنۍ نٮ۪ماز 40 ؤریو پٮ۪ٹھٕ قبوٗلٕے گٔمٕژ۔ ژٕ چھُکھ ہواہَس منٛزٕے کٲشِر پٲٹھۍ۔ دوٚپُن، ولم يا ابن عمر؟ دوٚپُن، کیٛازِ؟ میٛٲنۍ نٮ۪ماز کیٛازِ چھِنہٕ قبوٗل گٔمٕژ؟ دوٚپنس، لأنك تتوضأ كما لم يتوضأ صلى الله عليه وسلم۔ دوٚپنس، ژٕ چھُکھ تِتھ پٲٹھۍ وضوٗ کران، یِتھ پٲٹھۍ نہٕ رسول اللہ صلی اللہ علیہ وسلمو وضوٗوٕے کوٚرمُت چھُ۔ یا چھُکھ ژٕ بُتھ اوٚڑُے چھلان، نرٮ۪ن ہُنٛد طریٖقے چھُے چھلنس، کھۄر کِتھ پٲٹھۍ چھِ چھلٕنۍ، کوتاہ چھُ چھلٕنۍ، الی آخرہ۔ گوٚو، کتھ چھِ ییٚتٮ۪ن چلان اَسہِ علمہٕ کٮ۪ن فوائدن اندر یہِ چیٖز، ییٚلہِ نہٕ میون علم، مطلب، بہٕ چھُس طالب علم، تُہۍ چھِو طلاب العلم، ییٚلہِ نہٕ سون، اَسہِ طالب علمن ہُنٛد علم ہیٚچھُن پننٮ۪ن وۄستادن نِش فٲیدٕ واتنایہِ میٲنِس مٲلِس، میانہِ ماجہِ، دُنیاہس واتہِ فٲیدٕ، مگر گرِکٮ۪ن واتہِ نہٕ فٲیدَے۔ سُہ چھا تتھ علمس چھا باسان تۄہہِ کینٛہہ فٲیدہ خاص؟ اللہ تعالیٰ ہن ووٚن اَسہِ، یا ایھا الذین آمنو، ایمان انن والیو، قوا انفسکم، پنُن پان بچٲیِو، و اہلیکم نارا، بیٚیہِ کٔمِس؟ بیٚیہِ بچٲیِو پنُن عیال۔ تتھ منٛز کُس آو گۄڈٕنیتھ؟ امہِ ہیٚرِ منٛز اگرے کتھ کرو، موج آیہِ، مول آو، بوے آیہِ، بیٚنہِ آیہِ۔ کٔرمہِ تٔمۍ ہٕنٛز تہِ ییٚلہِ کتھ کرو، ہُم ہٮ۪تھ پلس تٔتھۍ اوس پنٕنۍ شُرۍ بٲژ خاندارنہِ، الی آخرہ۔ تیٚلہِ سا پنُن پان بچاو، ادٕ گوٚو گامہٕ وول گژھُن، گۄڈٕنیتھ گوٚو عیال پنُن بچاوُن، ادٕ گٔے گامہٕ وٲلۍ بچاوُن۔ سیوٚدُے کتھا؟ قرآن کہِ ترتیٖب لحاظ پکو أسۍ۔ قوا انفسکم و اہلیکم نارا۔ نارٕ نِش بچاوُن پنُن عیال۔ کمہِ سۭتۍ؟ ییٚلہِ أسۍ علم حٲصِل کرو۔ علیہا ملائکۃ وقودها الناس والحجارة۔ تتھ جہنمس یُس ایندھن چھُ، سُہ کُس ایندھن چھُ تتھ؟ الناس والحجارة۔ اکھ چھِس انسان یعنی لُکھ، بیٚیہِ چھِس کَنہِ۔ علیہا ملائکۃ غلاظ۔ تتھ جہنمس پٮ۪ٹھ چھِ مقرر آمٕتۍ کرنہٕ، اساین آمٕژ ڈیوٹی دِنہٕ کٕمن؟ ملائکہ، فرشتن۔ غلاظ، تِمے چھِ غلیظ۔ غلیظ چھِ زن ییٚمِس ترٛوٚش مزاج آسہِ۔ نہ حظ، مےٚ وُچھ تٔمِس کُن گٲنٛٹس اکھ اسنُک پیوٗتاہ آسہِ ہا تٔمِس بٕتھِس پٮ۪ٹھ۔ تٔمِس حظ چھُ مزاج بڑٕ غلیظ، تَمہِ کُے جمع چھُ غلاظ۔ یِمن جہنم کٮ۪ن فرشتن، مالک تہٕ بیٚیہِ یِم تٔمِس انڈر چھِ فرشتہٕ علیہم السلام، تِمن چھنہٕ اسُن بٕتھِس پٮ۪ٹھ مسکراہٹٕکۍ آثارٕے تھٲومٕتۍ اللہ تعالیٰ۔ کیازِ تِم چھِ داروگہِ جہنم۔ علیہا ملائکۃ غلاظ شداد، سٮ۪ٹھاہ شدید، شدیدُک جمع شداد۔ لا یعصون اللہ ما امرهم، تِم چھِنہٕ نافرمٲنی اللہ تعالیٰ سٕنٛز کران کینٛہہ، یہِ تِمن اللہ تعالیٰ حُکم کرِ۔ ویفعلون ما یؤمرون، تِم چھِ تی کران ییٚمیُک تِمن حُکم اللہ تعالیٰ کران چھُ۔ وۄنۍ کیٛاہ چھُ مُراد اَتہِ؟ تُہۍ سوٗنٛچِو ایمان والیو، تُہٕنٛز والدہ، سٲنۍ والدہ، بُزرگ مول، موج، قریبی ریلیٹیوز یِم اَسہِ مطلب گرِکۍ پنٕنۍ چھِ، بیٚنہِ کٲنٛسہِ، بوے کٲنٛسہِ، کانٛہہ چھُنہٕ ییٚتٮ۪ن وۄپر۔ حقیٖقت ؤنۍزیو تُہۍ، اَسہِ سانٮ۪ن گرِکٮ۪ن ماجٮ۪ن آسیا وضوٗ تگان کرُن؟ تِمن آسیا غسلِ جنابت تگان کرُن؟ أسۍ چھِ علمٕچ کتھ کران، بہٕ حظ چھُس طالبِ علم، مگر ایمان والیو، یِنہٕ قیامت کہِ دۄہ یُس، یہِ چھُس بہٕ تخمیٖن کران، تخمیٖن۔ قیامت کہِ دۄہ اگرے دُنیاہس منٛز سانہِ ماجہِ تھاپڑ ژھٕنہِ کانٛہہ، تُہۍ کیٛاہ کٔرِو تٔمِس؟ دوٚپُس، ہتہٕ حظ، یا روزکھ ژٕ، نتہٕ روزٕ بہٕ زِندٕ۔ سیوٚدُے کتھا، یعنی یہِ چھِ عام کتھ بہٕ کران۔ مگر ییٚلہِ قیامت کہِ دۄہ نُکُر کرِ کٲنٛسہِ ہِنٛزِ ماجہِ فرشتہٕ، تمہِ پتہٕ یی سۄ کھکھرِ پکناونہٕ کوٚت؟ وسیق الذین کفروا الی جہنم زمرا۔ ییٚمہِ ساتہٕ جماعت در جماعت، گروپن اندر جہنمس کُن آسن ہانٛکناونہٕ یِوان، یعنی پکناونہٕ یِوان یِم جہنم، پٔکۍ سا جہنمس کُن۔ ییٚلہِ اللہ نخواستہ کٲنٛسہِ ہٕنٛز موج کھڑا گژھِ، دَپہِ، "رۄبا، اکھ منٹ حظ"، یہِ چھُس بہٕ تخمیٖن کران، یعنی اتھ منٛز چھِ نصیحت آسان سمجھنہٕ خٲطرٕ، رسالہ منٛز چھِ، "رۄبا، گۄڈٕ اَنتن یہِ گُرازٕ میون، یہِ ژھُنتن جہنمس منٛز، یُس گامس اوسُے گژھان دیٖن بوزناونہِ، درسگاہ پرناونہِ، وغیرہ وغیرہ۔" دوٚپُس، "زانٛہہ چھُ تا مےٚ پننہِ ماجہِ ووٚنمُت وضوٗ کیٛاہ گوٚو گوٚبریا؟" اہن حظ، سبحان اللہ العظیم، تُہۍ سوٗنٛچِو، ییٚتہِ نہٕ مۄہنوٮ۪ن تگان، بڑٮ۪ن تگان وضوٗ کرُن، اَسہِ طلاب العلمن نہٕ گژھان سیوٚد وضوٗ، مثال، ییٚلہِ نہٕ چٔٹی ہیٚچھنٕچ چھِ تھٲومٕژ زانٛہہ، تُہۍ چھِوا باسان بٕجہِ ماجٮ۪ن آسہِ تگان وضوٗ کرُن؟ اَدٕ تیٚلہِ تہِ چھِنہٕ ٹَسٕے، مَزٕ گژھِ، اَدٕ کینٛہہ نہ حظ پرواے چھُ، وَلہٕ سہلٕے چھُ، اما جی ژٕ شیر بَتہٕ، بیٚیہِ تھٲیزِ بَتہٕ بِستر تھٲیزِ، کمل تھٲیزِ لگٲیِتھ تَتھ پاور آن کٔرِتھ، بہٕ یِمَے 10 بجہِ، 10:30 سیوٚدُے بِسترس منٛز وٕشنیر کرنہِ، کیٛازِ یہِ کٲم چھے ژےٚ ذِمہٕ دٲری، ژےٚ تہِ تَرنے ثواب۔ سۄ جہنمس گژھِ ہا، تٔمِس، التحیات للہ والصلوات والطیبات۔ ییٚتہِ چھِ بٔڑۍ گیزٹڈ پوسٹس پٮ۪ٹھ أڑۍ آسان، مۄہنی کیو زَنہِ، تِمن دَپان، "نہ حظ، بوزناو التحیات۔" تِم چھِ وَنان بِچٲرۍ، التحیات والطیبات، أڑۍ چھِ ہورٕ یورٕ کران۔ یعنی بہٕ چھُس وَنان، پٔرمٕتۍ لیکھمٕتۍ، وۄنۍ ییٚمہِ ساتہٕ گرِ موج آسہِ بِچٲر اَن پَڑھ، أمِس آسن گٔمٕتۍ آز 50 ؤری وٲنٛس، 60 ؤری وٲنٛس، أمۍ سٕنٛز نٮ۪ماز چھِ ہواہَس اندر، ہواہَس اندر۔ ضیعک اللہ کما ضیعتنی، او ضیعک اللہ کما ضیعتنی۔ یہِ نٮ۪ماز آسہِ أمِس وۄنۍ ہورٕ کران، اے ضایع کٔرِنَے ژےٚ تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ ژےٚ بہٕ ژھُنتھ ضایع کٔرِتھ، اے مستوراتی، اے بُڈٕ صٲبا، اے جوان صٲبا، اے لۄکچہِ گوٚبری، اے نِکہٕ صٲبا، نِچہِ صاحبا، یِتھ پٲٹھۍ ژےٚ نٮ۪مازِ بہٕ ضایع ژھٕنتھَس نہ کٔرِتھ، یِتھَے پٲٹھۍ کٔرِنَے ژےٚ ضایع رۄب، نہ تھوٚوتھَس آسمانَس کیُتھ، نہ تھوٚوتھَس زٔمیٖن لایق۔ کٲشِر پٲٹھۍ ییٚلہِ نہٕ أسۍ نٮ۪مازٕے ادا کٔر، وضوٗ ییٚلہِ نہٕ ادا کوٚر، گوٚو یِم کَتٮ۪ن چھِ فٲیدٕ؟ تۄہہِ تہٕ بہٕ ہٮ۪کو بفضلہ جل وعلا، أسۍ طلاب العلم، أسۍ ہٮ۪کو پننٮ۪ن ماجن، پننٮ۪ن مالٮ۪ن، پننٮ۪ن گرِ پٮ۪ٹھ سٹارٹ کٔرِتھ۔ یِم بُنیٲدی اللہ اکبر پٮ۪ٹھٕ سلامہِ تام نٮ۪ماز آسہِ اَسہِ گرِکٮ۪ن تگان سیوٚد پرٕنۍ۔ دَپ، اَسہِ نہ حظ تَگان پانہٕ، اَسہِ طلاب العلمن پَرٕنۍ سیوٚد نٮ۪ماز تہٕ بٕڑن ماجٮ۪ن تہٕ بٕجہِ ماجٮ۪ن ہٕنٛز چھَنہٕ بِچارٮ۪ن کَتھٕے۔ گوٚو، یہِ چھِ ذِمہٕ دٲری گۄڈٕنٮ۪تھ علم اَسہِ ہیٚچھناوان کہِ ہے، قوا انفسکم و اہلیکم نارا۔ اور ییٚلہِ موج پگاہ قیامت کہِ دۄہ تُہنٛدِ تہٕ میانہِ خٲطرٕ مول سون کیٛاہ آسہِ؟ داروگس ونان تس، گۄڈٕنٮ۪تھ نِن میون گُراز تہِ نیٚچوٗ جہنمس، میٲنۍ کوٗر تہِ، میون کُستام تہِ۔ یِم دُنیاہس ٲسی سمجھاوان، مگر مےٚ ٲسۍ نہٕ سمجھاوان۔ زانٛہہ دوٚپمَس، مےٚ چھُ تَتھ ماجہِ ووٚنمُت۔ وَننُک مُراد چھُ ایٖمان والیو، علم کٔرِو حٲصِل۔ وۄنۍ کیٛاہ چھُ مُراد؟ ییٚتٮ۪ن ٲسۍ وُنہِ تہِ سون گوٚبُر وَنان، مُشتاق صٲب تہِ ٲسۍ حضرت وَنان، بیٚیہِ اوس یہِ گوٚبُر تصدُق صٲب کیٛاہ ڈار صٲب یِمَن گوٚبرِس ناو۔ یِم تہِ ٲسۍ وَنان کہِ ہَتہٕ حظ دوٗرِکۍ چھِ یِوان پَرنہِ، مگر نَکھٕکۍ چھِنہٕ یِوان پَرنہِ کِہیٖنۍ۔ اور واللہ العظیم، بہٕ چھُس دَپان، یہِ چھُ میون پَنُن ذہن۔ یِم سٲنۍ پھٔٹمٕتۍ پھۄلوٕنۍ گۄلاب چھِنہ، یِمَن چھِ وٲنٛسا، اللہ تعالیٰ دِیِن عمرِ برکت۔ وٲنٛس اگرے چھَنہٕ کِہیٖنۍ، ییٚمِس سفید موے گوٚو، یُس نہ کٔتھۍ پٲٹھۍ مٲلۍ چھِ ییٚتٮ۪ن بِہِتھ، مالٮ۪ن چھُس بہٕ دَپان، ییٚتہِ کٔرِو ایڈمِشن مالٮ۪ن۔ لۄکٹٮ۪ن چھِ یِمَن وٲنٛسا، یِمَن چھِ، یِم ہیٚکن پگاہ پَرُس تہٕ بیٚیہِ ؤرۍ تہِ کٔرِتھ۔ مگر تۄہہِ چھو یَپٲرۍ تیٲری، مطلب، برونٛہہ کُن نیرنَس۔ سیوٚدُے کَتھا، اَنان اَتھ کیٛاہ وۄنۍ تَلَن پٮ۪ٹھ نہ وَنُن۔ اَسہِ چھُ کٔتھۍ پٲٹھۍ سیٚزرَس کَمٕے تور واتنَس چھُنہ ٹایم حظ، ایز کمپیٲرڈ ٹُو کٲم۔ أسۍ کیٛازِ چھِ وَنان تِمَن، ہے، تُہۍ یِیِو پَرنہٕ خٲطرٕ؟ بِلکُل یِیِن۔ اَسہِ چھُ زٕ پور، ترٛےٚ پور، ژور پور چھُ مسجد۔ یِم اَسہِ، ماشاء اللہ، جزاہا اللہ خیرا، سٲنۍ معلمہ، استادہ، عالمہ، حافظہ، جزاہا اللہ جزاء خیرا، اللہ تعالیٰ کٔرِن تِمن دُنیا۔ بہٕ چھُس دَپان، تٔمِس اگرے 90 ؤرشہِ لیڈی تہِ آسن نہ برونٛٹھ کِنۍ پرنس، تِم دَپن، اَسہِ چھِ کٔرمٕتۍ 90 ؤری ضایع، أسۍ کَتہِ ٲسۍ وٕنیُک تام، أسۍ ہیٚچھہاو وۄنۍ دیٖن پرناوُن۔ اندازٕ تِمن چھُ اللہ تعالیٰ ہن دیُتمُت، الی آخرہ، اللہ تعالیٰ کٔرِن اخلاص ونس پٮ۪ٹھ پٲدٕ۔ بہٕ چھُس دَپان، تُہۍ مہٕ کٔرِو یِمن گوٚبرٮ۪ن ٹِچ بٹنن ہٕنٛز کتھ کینٛہہ، یِمن چھِ أسۍ وَنان ٹِچ بٹن پننہِ زبٲنۍ منٛز۔ بہٕ چھُس دَپان، بُزرگو، یِم بٕڑٕ چھِ، یُس نہ بٕڈِ بب، نہ حظ بہٕ چھُس نہٕ کینٛہہ، مےٚ چھُ بٕڈِ بب، تٔمۍ سُنٛد چھُس بہٕ۔ بٕڈِ بب صٲبا، ییٚتہِ کٔر ایڈمِشن۔ اما جی، بوبہٕ لالا، بوبہٕ ٹٲٹھی، کیٛاہ تہِ ؤنۍ توس، ییٚتہِ کٔر ایڈمِشن، پنُن پان بچاو جہنم کہِ آخرت۔ یہِ نیٚچوٗ دِیی نہٕ پگاہ کِہیٖنۍ تہِ، واللہ العظیم۔ زِٹھیو، سانیو زِٹھیو، ایڈمِشن کٔرِو درسگاہن اندر قرآن خٲطرٕ، علم ہیٚچھنہٕ خٲطرٕ، واللہ تعالی العظیم۔ یہِ سورُے چھُ انتہا گژھن وول، روزن وول چھُ، پتھ کُن یُس عمل آسہِ للہ و فی اللہ کٔرمٕژ۔ سبحان اللہ تعالی العظیم۔ بوٗزِو، یپٲرۍ چھُ وقت پننِس استاد محترمس، شیخ، فضیلت شیخ مزمل صٲبس، ییٚمہِ پتہٕ انشاءاللہ الرحمن محمد بن ادریس الشافعی رحمہ اللہ تاریخ چھِ طلاب العلمن ہٕنٛز۔ وٕچھِو، ییٚتہِ أسۍ صحابن ہٕنٛز کتھ کرو نا، ابو ہریرہ رضی اللہ تعالیٰ عنہ، اصحاب صفہ آسِوٕ تۄہہِ بوٗزمُت، مسجد نبوی صلی اللہ علیہ وسلم سٕنٛدِ، ییٚتٮ۪ن سردار علیہ الصلوۃ والسلام، مختار علیہ الصلوۃ والسلام سٕنٛدِ حجرے خاص ٲس، یَتھ منٛز میٲنۍ موج عائشہ ٲس بسان، حفصہ ٲس بسان، حضرت فاطمہ رضی اللہ تعالیٰ عنہا سۄ ٲس بسان۔ تٔتھۍ یُکُن اوس پتھ کُن چبوٗترا، یَتھ أسۍ وَنان چھِ اصحاب الصفہ، ییٚتہِ روز، مطلب صفہ یَتھ أسۍ وَنان چھِ۔ پتہٕ اوس تَتھ چبوٗترٕ کہِ لحاظے تِمن وَننٕے، تِمن روزن والٮ۪ن، یِم 100 کھۄتہٕ زیادٕ صحابہٕ ٲسۍ۔ اصحاب الصفہ، اصحاب الصفہ ٲسۍ تِمن اَمہِ موٗجوٗب وَنان، تِمن اوس نہٕ گرٕ بارا کِہیٖنۍ۔ تِمو منٛز چھِنہٕ، مطلب، خانٛدر تہِ کوٚر نہٕ اَڑیو تِمو کَمہِ موٗجوٗب؟ واللہ اعلم، غُربتٕچ ٲس شدت کینٛژن، الی آخرہ۔ یِموٕے منٛز اوس اکھ ابو ہریرہ تہِ رضی اللہ تعالیٰ عنہ تہِ۔ سُہ اوس کتٮ۪ن آسان بِہِتھ؟ ترٛٮ۪ن دۄہن تہِ اوس نہٕ منٛزٕ سُہ ترٛٮ۪ن دۄہن تہِ اوس نہٕ منٛزٕ سُہ غذا پذا کھٮ۪وان کِہیٖنۍ، الا ترٛیش تہٕ دۄدٕ قطرٕ۔ کَمہِ موٗجوٗب؟ سُہ اوس دَپان، اگرے بہٕ کُنہِ جایہِ اورٕ یورٕ گژھٕ، خبر نبی پاک صلی اللہ علیہ وسلم ییٚتٮ۪ن فرمایہِ کہِ یہِ کُس بوزِ پتہٕ؟ مطلب، مےٚ روزِ یہِ علم حٲصِل کرنہٕ۔ یہِ کٔمِس ٲس چاشنی؟ ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ اور اوے چھُ علم حدیثس اندر توٚتتھ تام علم حدیث محدثینن ہُنٛد باسان ناقص، یوٚتتھ تام نہٕ ذِکر کٔمۍ سُنٛد یی کرنہٕ؟ ابو ہریرہ رضی اللہ تعالیٰ عنہ سُنٛد۔ علاوٕ یہِ چھُ صحابن ہٕنٛز چھَنہٕ کَتھٕے، تابعی سٕنٛز تہِ اکھ مثال، تبع تابعینو منٛز حضرت محمد ابن، تِم ٲسۍ یعنی تبع تابعینن منٛز محمد ابن ادریس الشافعی رحمہ اللہ، تٔمۍ سٕے ٲس بٕڑٕ موج۔ اور یِہوٚے چھُ کران بیان محمد ابن ادریس الشافعی، دپان، "نشأت یتیما وانا بالشام۔" أمۍ چھُ آمُت یتھ بیان کرنہٕ۔ "نشأت یتیما وانا بالشام، فجهزتني أمي للسفر إلى مكة لطلب العلم، ولم تكن عندها ما تؤتيني ما أشتري به القراطيس، فكنت أنظر إلى العظم فآخذه وأكتب فيه۔" کیٛاہ گوٚو معنی؟ دپان، "نشأت یتیما"، مےٚ گٔے نشو نما یتیمانہ زندگی اندر، بالشام، شہر شامس اندر۔ یہِ چھُ یِم روٗدۍ آمُت بیان کرنہٕ، یتھ أسۍ آز چھِ ونان فلسطین، سیریا، لبنان تہٕ اردن۔ در وقت نبی علیہ الصلوۃ والسلام یِمن ژورؤنی مُلکن اوس کُنُے ناو شام۔ اور أتی غزہس اندر، یتھ أسۍ آز غزہ چھِ ونان، أتی اوس روزان حضرت محمد بن ادریس الشافعی رحمہ اللہ۔ دپان اتی یتیمانہ زندگی منٛز آوُس بہٕ پالنہٕ پوسنہٕ۔ نشأت یتیما ونان چھِ، فجهزتني أمي للسفر۔ پننہِ ماجہِ کوٚرُس بہٕ سفر کرنہٕ خٲطرٕ تیار۔ کوٚت سنا؟ إلى مكة لطلب العلم۔ کوٚت؟ میانہِ گوٚبریا، ژےٚ چھُے گژھُن مکہ شریف علم حٲصِل کرنہٕ خٲطرٕ۔ اور وأنا ابن 10 سنين، دپان بہٕ اوسُس تَمہِ ساتہٕ 10 وُہُر۔ تُہۍ کٔرِو خیالس منٛز پنٕنۍ 10 وُہٕرۍ بچن یہِ برونٛہہ کُن۔ گوٚو یِم تھٲڈس یا فورتھس بچہِ سٲنۍ چھِنہٕ حض پران، تِم چھِنہ 10 وُہٕرۍ آسان۔ تھٲڈٕکۍ بچہِ، تُہۍ کٔرِو تصوُر، یِہوٚے چھُ ترٛاوُن أچھو دوٗر، نہ چھُ مول، نہ چھُس بوے، نہ چھُس بیٚنہِ، اکھ مۄنٛڈ موج چھِ، رحمہ اللہ، تٔمۍ سٕنٛز موج۔ اور دپان، ماجہِ پننہِ کوٚرُس بہٕ تیار۔ إلى مكة لطلب العلم، مکہ شریف گژھنہٕ خٲطرٕ تاکہِ علم کرٕ حٲصِل۔ مگر سۭتۍ کیٛاہ وَنان؟ ولم تكن عندها ما تؤتيني ما أشتري به القراطيس۔ دپان، میانہِ مۄنٛڈِ ماجہِ بِچارِ اوسُے نہٕ تہِ کینٛژھا، یہِ سۄ مےٚ کینٛژھا دی ہا سۭتۍ، ییٚمہِ سۭتۍ بہٕ سٹیشنری مٔلۍ ہٮ۪مہٕ ہا، قراطیس، قلم، مِل، بُرٕ، یتھ پٮ۪ٹھ بُرزٕ، یتھ پٮ۪ٹھ برونٛٹھ لیکھان ٲسۍ۔ ولم تؤتني ما أشتري به القراطيس فكنت أنظر إلى العدم۔ یِتھ پٲٹھۍ ؤنۍ أسۍ حضرت فرماوان، کفیل صٲب، فكنت أنظر إلى العدم۔ دپان، بہٕ اوسُس پتہٕ أڑجن کُن وٕچھان، یِم مکہ شریفس منٛز یِم حلال جانور، اوٗنٹ وغیرہ مارنہٕ ٲسۍ یِوان، پتہٕ کھٮ۪نہٕ خٲطرٕ، پتہٕ ٲسۍ أڑجہِ یِوان سایڈس کُن، کُنہِ جایہِ صحرس منٛز ترٛاونہٕ۔ دپان، بہٕ اوسُس یِم أڑجہِ تتہِ انان، تمہِ پتہٕ اوسُس وأكتب فيه، پتہٕ اوسُس علم کتھ پٮ۪ٹھ لیکھان؟ استاد سُنٛد درس اوس کتھ پٮ۪ٹھ لیکھان؟ اتھ پٮ۪ٹھ۔ لا الہ الا اللہ۔ امام شافعی رحمہ اللہ سٕنٛز موج کُن نیٚچُو۔ مے بی أمِس آسہِ ہا عقلہِ منٛز یا ہمسایو تہِ کٲنٛسہِ ووٚن، ہتس گوٚبری سوزُن چھانہٕ کامہِ، سوزُن دٔچھنہِ کامہِ، اتے زینی، يربح ويكسب، تأكلين أنت ويأكل هو۔ یہِ زینی کینٛژھا، اتے کرِ کٲم، ژٕ تہِ کھٮ۪کھ تہٕ یہِ تہِ کھٮ۪کھ۔ فلا الہ الا اللہ۔ مگر أمۍ کیٛاہ کوٚر کٲم؟ فانتظرت حتى جهزت القافلة، یوٚتتھ تام قٲفلہٕ آو تیار کرنہٕ، انتظار کوٚرُن۔ اور فقال لمحمد، پتہٕ ووٚنُن، فقالت لمحمد، پننِس نیٚچوِس ووٚنُن گوٚبرِس۔ وٕچھِو تعلیٖم تہِ کیٛاہ؟ دوٚپنَس، يا ابني، يا محمد، اے میانہِ گوٚبری محمد صبا، أنت ذاهب إلى مكة لطلب العلم، ژےٚ چھُے پتہ کوٚت گژھُن چھُے گوٚبری میانہِ؟ 10 وُہُر لۄکُٹ بچہِ، کرٛہنہِ مازُک ٹھوٹھ، اَکوے أچھن ہُنٛد، کٲشِر پٲٹھۍ نا، دۄن أچھن ہُنٛد اَکوے گاشا نیٚچوٗ پنُن، بس۔ دوٚپنَس، ژےٚ چھیا پتہ ژےٚ کوٚت چھُے گژھُن؟ إلى مكة، مکہ، لطلب العلم، علم حٲصِل کرنہٕ خٲطرٕ۔ وأني فقير يا ابني، يا قلبي ويا كبدي، اے میانہِ کرٛہنہِ ماز کی کھانٹیا، اے میانہِ دِلا جگرا، مگر ژےٚ چھے پتہ أني فقير، بہٕ چھُسے فقیٖر موج۔ ما عندي ما أعطيك، مےٚ چھُنہٕ تہِ کِہیٖنۍ تہِ کینٛژھا یہِ بہٕ دِمہٕ ہاے ژےٚ۔ ما تشتري به القراطيس، ییٚمہِ سۭتۍ ژٕ کینٛہہ قلما مِلا پِلا ہیٚکھ، یہِ چھُے نہٕ ژےٚ کِہیٖنۍ مےٚ۔ مگر مےٚ چھُے صرف یہِ چیٖز کہِ ژےٚ چھُے گژھُن علم پرنہٕ خٲطرٕ۔ اور سبحان اللہ العظیم، محمد، يا بني، اے میانہِ گوٚبریا، لا تسأل الطعام أهل القافلة، یہِ یِمن قٲفلہٕ والٮ۪ن غذا منٛگکھ۔ یہِ چھُ بِچور لیفٹ رایٹ کران کران، أڑۍ زٕ ہاوان ہاوان قٲفلس سۭتۍ پکان، 40 دۄہن چھُ سفر کرُن مکہ۔ کینٛژھا گوٚژھ نا توتہِ سوٚت آسُن سۭتۍ، غذا آسُن سۭتۍ۔ يا ابني محمد، اے میانہِ کرٛہنہِ ماز کی کھانٹیا، لا تسألهم الغذاء، لا تسألهم الطعام، یہِ نہٕ یِمن پرٛژھکھ، یہِ نہٕ یِمن دپکھ، ہے، مےٚ دِیِو کینٛژھا کھیوٚن۔ إن أعطوك فكل، اگرے اورے دیُتھے، هدية، گفٹ اورے دیُتھے، ژٕ مٔنٛزِکھ نہٕ، یہِ نہٕ بیٚچھکھ، یہِ نہٕ بیٚچھِنۍ لاگہِ یِمن، ہے، مےٚ دیٖتو کینٛژھا۔ إن أعطوك فكل، اگرے دیُتھے تیٚلہِ کھیٚزِ، اورے ییٚلہِ دِنَے یورٕ مٔنٛزِکھ نہٕ۔ لا الہ الا اللہ۔ اتھ غربت کِس انتہاس اندر کیٛاہ گژھِ موج سونٛچٕنۍ سانہِ أزکہِ حسابہٕ؟ ہے یارٕ، کُنہِ کامہِ کالہٕ ترٛاووس، یہِ تہِ زینہِ رۄپیہِ 10، بہٕ تہِ کرٕ عٲش، یہِ تہِ کرِ عٲش۔ مگر ایمان والیو، ییٚلہِ أمِس پرٛژھنہٕ آو، دوٚپُن، والله تعالى قد مات أبوه۔ دوٚپُن، ہے، اللہ تعالیٰ ہس مُتعلق موٗد أمِس مول۔ ولا يسأله الله جل وعلا يوم القيامة عن ابنه۔ اللہ تعالیٰ پرٛژھِ نہٕ أمِس گوٚبرِس مُتعلق أمۍ سٕنٛدِس مٲلِس کِہیٖنۍ، کیٛازِ یہِ اوس وُنہِ زٮ۪وان زٮ۪ونٕے تہٕ سُہ گوٚو مٔرِتھ۔ أمۍ سٕنٛدِ تربیت مُتعلق کیٛاہ پرٛژھِ؟ وأني مسؤولة يوم القيامة أمام الله عن ابني۔ بہٕ چھَس مسئوٗل، مےٚ یی سوال کرنہٕ أمِس گوٚبرِس مُتعلق کَمہِ دۄہ؟ قیامت کہِ دۄہ۔ اور نیٚچوِس ووٚنُن، دوٚپنَس، گوٚبرا، بہٕ کَرَے سورُے برسر، مگر یِنہٕ ژٕ علم نہ پَرَکھ، تی پٔرۍ زِ یہِ ہیٚچھنوو اللہ تعالیٰ ہن رسول کریم صلی اللہ تعالیٰ علیہ وسلم۔ ایمان والیو، یِتھَے پٲٹھۍ چھِ ساسہٕ بٔدۍ مثال، تہٕ وٕنکیٚنَس چھُنہٕ وقت تہِ، قلت چھِ یَپٲرۍ آیہِ سِلپ تہِ۔ وَننُک مُراد چھُ باختصار سان، بُزرگو، یِمن لۄکٹٮ۪ن پٮ۪ٹھ چھِنہٕ مےٚ نظرٕے حظ۔ یعنی یِمن اکھ زنٛگ ییٚتہِ تہٕ بیٛاکھ چھِ نیران واجِنۍ، تِمنٕے چھُس بہٕ کران۔ تتھ منٛز چھِ أسۍ سٲری یِوان کہِ علم حٲصِل کٔرِو۔ یہِ چھُنہٕ کٲفی تُہۍ سوٗزِو شُرۍ پنٕنۍ، تُہۍ سوٗزِو کورِ پنٕنۍ درسگاہ تہٕ تُہۍ ٲسِو خۄش۔ نہ، واللہ العظیم، پانہٕ پٔرۍزیو اور پانہٕ کٔرۍزیو یہِ ہسا یہِ دیٖن پرنُک کوٗشِش۔ درسگاہن منٛز کٔرِو ایڈمِشن، صباحی، مسائی، یِم درسگاہ چھِ آسان، کُنہِ پٲٹھۍ تہِ پٔرۍزیو۔ قیامت کہِ دۄہ یِن اللہ تعالیٰ سٕنٛدِ دربارس اندر أسۍ، نعوذ باللہ، نا اُمید سپدو کہِ اَسہِ نہ حظ کٔر کوٗشِشی۔ اور علم کٔرِو حٲصِل، سورہ فاتحہ ہیٚچھِو سیوٚد پَرُن، قرآن ہیٚچھِو سیوٚد پَرُن، اللہ اکبر پٮ۪ٹھ السلام علیکم ورحمۃ اللہ نمازِ ہٕنٛدِس اختتامس تام کیٛاہ چھُ پَرُن، یہِ ہیٚچھِو کم از کم سیوٚد پَرُن، یہِ ہیٚچھو پانہٕ ؤنۍ سیوٚد پَرُن۔ ییٖژ ہن کرو کم از کم یہِ ادائیگی، یُس نہ اَسہِ منٛز آسہِ اینڈ دَپہِ تَس مےٚ چھُنہٕ ٹوٹل دٮ۪ماغس منٛز کِہیٖنۍ وَسان، سُہ تہِ چھُنہٕ اَمہِ نِش مستثنا کِہیٖنۍ۔ اللہ تعالیٰ کٔرِن تٔمِس اَسہِ سارنٕے دُنیا تہِ آباد، آخرت تہِ آباد۔ یوٚتَتھ تام تۄہہِ ٹیوٚٹھ تہٕ موٚدُر تَگہِ نا پرٛزناوُن، دۄہل تہٕ راتھ تَگہِ مےٚ احساسَس منٛز یِیہِ، توٚتَتھ تام چھِنہٕ تۄہہِ علمہٕ نِش دوٗر ژَلنٕچ کٕہٕنۍ تہِ بچن بات۔ اللہ تعالیٰ تھٲیِن اَسہِ علم طلاب العلمن اندر اور سون موت تہِ کٔرِن اللہ تعالیٰ طلاب العلمن سۭتی اور تَتہِ تہِ تُلِن اصحاب العلم، یِم تہِ علم حٲصِل کرن وٲلۍ طلاب العلم ٲسۍ، تِمنٕے سۭتۍ تُلِن اَسہِ قربتس اندر حضرت نبی کریم صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِس، تِہنٛدِ دستِ مبارکہٕ چیٚیِن حوض کوثرٕچ تریش۔ اللہ سبحانہ و تعالیٰ اور تِہنٛدِس شفاعتس سفٲرِش تھٲیِن اللہ تعالیٰ مےٚ تہٕ اَسہِ اُمیدوار اور پنُن دیٖدار کٔرۍزیو یا رب اَسہِ نصیٖبس۔ هذا وصلى الله تعالى وسلم وبارك على عبده محمد وعلى آله وصحبه أجمعين. ما قلت صحيحا فمن الله، وما أخطأت فمني ومن الشيطان. والسلام عليكم ورحمة الله وبركاته. سبحانك اللهم.